بہٕ چھُس شاد رمضان۔ بہٕ یۄس نظم آز پَرٕ، سۄ چھِ نذرانۂ عقیدت علمدارِ کشمیر حضرت شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ ہٕنٛدِس دربارس منٛز، عقیدس منٛز۔ نظمہِ ہُنٛد عنوان چھُ ژےٚ چھُے دستگاہ۔ علمدارا، علمدارا، ہلم دٲرِتھ بہٕ آسَے، پٔدِس نِش پوٚت جُدا روومُت مُسٲفِر۔ پشیمان زن تہٕ پکھ ژوٚٹ جانوارا، پیوٚمُت آسمانہٕ دب لوٚگمُت زٔمیٖنس۔ بے توٚس ؤتھرن گِنٛدان واوُل زمانُک، ژھٮ۪پن لوٚگمُت پیوٚمُت چٲنِس برس تل۔ علمدارا، ہلم دٲرِتھ بہٕ چھُس نا۔ ژےٚ چھُے دستگاہ تہٕ دیُتمُت چھُے خۄداین، علمدٲری کلس چھُے تاج شوٗبان۔ برس چٲنِس ڈُوان لس چھی شہنشاہ، دِوان چھی بوسہٕ براندس زوٗن تارکھ۔ ژٕ چھُکھ اَسہِ کٲشرٮ۪ن ارزتھ تہٕ پرٛزنتھ، ژےٚ نِش لٔب آگہی وٲنٛسن چھےٚ مِنت۔ گۄپھن منٛز نوٗر پرٛووُتھ گاش عرفان، قدم ترٛووُتھ تہٕ سِکلٮ۪ن ناگ وُزوِتھ، نظر ترٛٲوٕتھ سیاہ دِل نوٗر سگوِتھ، قرارس منٛز سجٲوٕتھ وازٕ مجلس۔ ییٚمِس طالع ورس سمکھُکھ سپُد سۄن، اچھُر ووٚنتھس برس تل پیوٚو سوٲلی، لفظ پوٚرتھس تہٕ کوٚرتھس حال حٲلی، کشف ریشۍ سُنٛد کشف مر وق آگُر۔ کشف ریشۍ سُنٛد کشف مر وق آگُر، ژٕ وٲرِث در امیُک چھُکھ دام دیُتتھس۔ شُرکِس اندر شرٛوپُتھ تفسیٖر کوٚرتھس، تہٕ وُزنووُتھ دِلن سانٮ۪ن سمندر۔